نوجوان، دٲر چھےٚ گژھان بُتھِس پٮ۪ٹھ، خط چھُکھ آسان تھوٚومُت، مگر تَتھ چھِ آسان یَپٲرۍ تہِ رٕکھ، نٲیِدَن دِژمٕژ یَپٲرۍ تہِ رٕکھ، یَپٲرۍ تہِ رٕکھ۔ اَکھ گوٚو، گۄڈٕ ٲسۍ کران توہیٖن ییٚمہِ آیہِ پھرٛچ ٲسۍ تھاوان، یہِ گٔے اَکھ توہیٖن۔ بیٛاکھ گوٚو، وۄنۍ چھُکھ ہیوٚچھمُت سٲرسٕے بُتھِس ریش تھاوُن، مگر پَتہٕ دِژمَن رٕکھٕ۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ أمۍ ووٚن تَمہِ آیہِ تِم الفاظ کٔرِن ژٲرِن اَتھ ذاتَس مُتعلِق الفاظ، اَتھ شانَس مُتعلِق ژٲرِن انتخاب کوٚرُن الفاظن ہُنٛد۔ دوٚپُن، کانٛہہ شخص گژھِ نہٕ موقعہٕ میلُن سانہِ سۭتۍ کہِ سُہ کَرِ ہا توہیٖن نبی صٲبنِس ذاتَس۔ نبی صٲبٕنۍ ذات چھَنہٕ توہیٖن کرنَس لایق۔ فرمونس، بوٚڑ چھُ محمد رسول اللہ، تھوٚد تہٕ بوٚڑ چھُ نبی رحمت، مگر بہٕ چھُس زامُت نبی صٲبَس برونٛہہ۔ سبحان اللہ۔ سبحان اللہ۔ یہِ چھُ شانِ محمد رسول اللہ۔ یعنی تِم الفاظ نبی صٲبنِس ذاتس مُتعلِق استعمال کرٕنۍ، یِنہٕ وٲلِس نسلس گوٚژھ نہٕ توہیٖن کرنُک موقعہٕ میلُن، توہیٖنُک دروازٕ نہ گوٚژھ نہٕ سانہِ دٔسۍ یَلہٕ گژھُن۔ مگر تِمن لوٗکن دِمہٕ ہا بہٕ جواب، یِمو کِتابن منٛز تِم توہیٖن لیٚچھِ نبی صٲبنِس ذاتس مُتعلق۔ غٲرن، یِم آلریڈی نبی صٲبٕنۍ دُشمن ٲسۍ، تِمن دِتُکھ موقعہٕ توہیٖن کرنُک۔ آز برابر تِمن دوستن، یِم آز دٲر چھِ پننِس بُتھِس پٮ۪ٹھ تھاوان، یِم آز ریش چھِ پننِس بُتھِس پٮ۪ٹھ تھاوان، مگر اتھ چھِ بناوان مذاق، یہِ تہِ چھُ توہیٖن۔ تُہۍ وٕچھِو، اڑٮ۪ن سانٮ۪ن دوستن، مُسلمان چھِ، بظٲہِر چھِ مُسلمان نوجوان، دٲر چھےٚ گژھان بُتھِس پٮ۪ٹھ، خط چھُکھ آسان تھوٚومُت، مگر تَتھ چھِ آسان یَپٲرۍ تہِ رٕکھ، نٲیِدَن دِژمٕژ یَپٲرۍ تہِ رٕکھ، یَپٲرۍ تہِ رٕکھ۔ اَکھ گوٚو، گۄڈٕ ٲسۍ کران توہیٖن ییٚمہِ آیہِ پھرٛچ ٲسۍ تھاوان، یہِ گٔے اَکھ توہیٖن۔ بیٛاکھ گوٚو، وۄنۍ چھُکھ ہیوٚچھمُت سٲرسٕے بُتھِس ریش تھاوُن، مگر پَتہٕ دِژمَن رٕکھٕ۔ وٕچھمُت چھا؟ اکھ گوٚو، ییٚمۍ نہٕ دٲر تھٲوٕے، ییٚمۍ نہٕ یہِ سُنت ادٲہٕے کوٚر، یہِ چھُ گۄڈٕنیتھ اکھ گۄناہ گار، یہِ بنیو گۄناہ گار، تِکیازِ ییٚلہِ قبرِ منٛز واتہِ، أمِس چھنہٕ گۄڈٕ سۄ پہچان، مُسلمان پہچان۔ یہِ بنیو گۄڈٕنیتھ گُستاخ۔ دوٚیِم گوٚو، ریش تھاوُن، دٲر تھاوٕنۍ، تَمہِ پتہٕ بناوُن مذاق۔ اے نبی صٲبَس ٲسۍ شوٗبہِ دار اوس ریشہِ مُقدس صلی اللہ علیہ وسلم۔ سٲرسٕے چہرے مبارکس ٲس گوٚن ریشہِ مبارک نبی رحمتس صلی اللہ علیہ وسلم۔ یا ژٕ چھُکھ آز سُنت کِس ناوس پٮ۪ٹھ یِہوٚے دٲر تھاوان تہٕ اَتھ چھُکھ بناوان مذاق۔ ژٕ وَن، ژٕ کیٛاہ جواب دِکھ ییٚمہِ ساتہٕ برٛونٛہہ کنہِ ژےٚ کھڑا گژھی محمد رسول اللہ صلی اللہ علیہ وسلم؟ توہیٖن چھُنہٕ اَکے انداز کینٛہہ۔ توہیٖن چھُنہٕ اَکے انداز۔ مَس تھاوُن چھُ سُنت محمد۔ تِکیٛازِ بالہِ مبارک مویِم انور چھِ تھٲومٕتۍ رسول اکرم صلی اللہ علیہ وسلمو۔ شوٗبہِ دار ٲسۍ۔ اتھ یِمن مویہِ مُقدسن، مویہِ ولایلن چھُ تعریٖف کوٚرمُت ربِ کائناتن قرآنس اندر۔ شوٗبوٕنۍ تہٕ لوٗبوٕنۍ ٲسۍ مویہِ مُقدس رسول کریم صلی اللہ علیہ۔ مگر ییٚمۍ شخصن آز یہِ مَس تھوٚو پننِس کلس، مگر یہِ تہِ وَنون مذاق۔ وٕچھِو حظ کٹٲے کَمہِ آیہِ چھِ آسان سانٮ۪ن نوجوانن کٔرِتھ۔ قسم خدا، اگر غور سان وٕچھو نا، اڑٮ۪ن چھِ پنجن ہٕنٛز کٹٲے کٔرِتھ، اڑٮ۪ن چھِ ہونٮ۪ن ہٕنٛز کٹٲے کٔرِتھ، اڑٮ۪ن چھِ سورن ہٕنٛز کٹٲے کٔرِتھ، اڑٮ۪ن جانورن چھِ تِم بٕتھِ تِم ژھٲگۍ آسان۔ مُسلمان نوجوانن چھِ تِمے ژھٲگی تھٲومٕتۍ۔ ہے، تُہۍ ما چھِو تِمے پٔنٛزی تیٚلہِ؟ وۄنۍ أنٛدرٕ تۄہہِ، بہٕ سا ظٲہِری چھُ یہِ وجوٗد، یہِ چھُ باسان اِنسان سُنٛد وجوٗد، مگر اَمہِ کٹایہِ ہٕنٛدِ ذٔریعہٕ چھُکھ ژٕ پَنُن أنٛدروٗن حظ نوٚن کران۔ آخر چٲنۍ حقیٖقت کیٛاہ چھِ، تی چھُکھ ژٕ اَمہِ کٹایہِ ہٕنٛدِ ذٔریعہٕ نوٚن کران۔ اگر واقعی ژٕ چھُکھ غلام محمد رسول اللہ، سانہِ ادا سۭتۍ گژھِ باسُن، سانہِ قدمہٕ سۭتۍ گژھِ باسُن، ہاں، یہِ چھُ غلام محمد۔ غلام رسول چھُنہٕ ڈٮ۪کس آسان لیکھِتھ، آسان چھُ لیکھِتھ، مگر ہمارے پاس وہ آنکھ نہیں ہے کہ ہم دیکھ سکیں کہ کُس چھُ غلام محمد۔ اَسہِ چھَنہٕ سۄ أچھ، مگر پہچانُن کِتھ پٲٹھۍ کُس چھُ غلام محمد رسول اللہ؟ فرق گژھِ نا گژھٕنۍ، کُس چھُ گُستاخ رسول، کُس چھُ عاشق رسول؟ فرق ؤنۍ تو مےٚ، فرق کۄس چھِ؟ یُس نبی صٲبنہِ سُنتو سۭتۍ لیس آسہِ، یہِ گژھِ آسُن عاشقِ محمد رسول اللہ۔ یُس بہانہٕ ژھانڈِ، ہے، وۄنۍ چھےٚ أمِس ٹوٗپی لاگٕنۍ۔ تَلہٕ اَکھ حدیث دِ مےٚ ثٲبِت کٔرِتھ، نبی صٲبَن ووٚن ٹوٗپۍ چھےٚ لاگٕنۍ۔ اَکھ حدیث دِ مےٚ ثٲبِت کٔرِتھ، نبی صٲبَن ووٚن ٹوٗپۍ چھےٚ لاگٕنۍ۔ کَتھ چھُ ژےٚ پروپیگنڈا بنوومُت؟ کیٛاہ مذاق چھُ ژےٚ دیٖن بنوومُت؟ تہٕ بہرحال میانیو عزیٖزو، سُنتن ہٕنٛز چھِ ضروٗرت، تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ ٲخر زمانس منٛز یُس سون اکھ سُہ سُنت زِندٕ کرِ، یُس لُکو آسہِ مٔشروومُت، یُس لُکو آسہِ مٔشروومُت، ٲخر زمانس منٛز یُس میون اُمتی اکھ سُنت میون زِندٕ کرِ، فرمووُکھ 100 شہیٖد سُنٛد ثواب چھُس، 100 شہیٖد سُنٛد ثواب چھُس۔ آز ییٚلہِ مۄہلت ژےٚ میجی، اوٚتام اوسُکھ مسجد گژھان، ٹوٗپۍ اوسُکھ لاگان، نہ وۄنۍ چھَنہٕ سۄ ضروٗرت۔ اور ییٚمۍ ژےٚ یہِ مۄہلت دِژنَے نا، گۄڈٕ لَگہِ تٔمِس رۄب العالمین۔ اکھ مقامہ ہاو مےٚ احرام ورٲے، احرام ورٲے، حج ورٲے، حج کٮ۪ن ایامن ورٲے۔ کُنہِ دۄہ چھُ نبی صٲبن ٹوپۍ، کُنہِ دۄہ چھُ نبی رحمت ٲسمٕتۍ ٹوپہِ ورٲے۔ بہرحال، اللہ تعالیٰ دِیِن وۄنۍ عمل کرنُک توفیق۔ یا اللہ، از کر سانٮ۪ن گۄنہن معاف، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا، حاضر بٮ۪مارن شفا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، ییٚمہِ محلہٕ کٮ۪ن بٮ۪مارن شفا، کُل اُمت کٮ۪ن مریضن شفا، یِمو مےٚ بٮ۪مارو سوالہِ داہ کوٚرمُت، یا اللہ، تِمن بٮ۪مارن شفا۔ یا اللہ، یِمو بٮ۪مارو مسجد پاکس نیاز آسہِ وُنیُک تام سوٗزمُت، یا اللہ، تِہُنٛد نیاز دیُن کر قبوٗل۔ یا اللہ، تِہُنٛد نیاز دیُن کر قبوٗل۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر۔ اللہ، چھِ منٛگان یِم سٲنۍ اموات ارواح، یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ حاضر ارواحن کر مغفرت، غٲیب امواتن کر مغفرت۔ آمین، آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔